بہٕ چھُس وٕچھان مےٚ کوٗتاہ خرچہٕ یی یَتھ 15 اگستَس پٮ۪ٹھ، تِکیٛازِ سٲلِم ذِمہٕ دٲری چھِ میٛانٮ۪ن شانَن پٮ۪ٹھ کھٔژمٕژ۔ اَتہِ چھِ سا مےٚ وَرٲے کار اَندا تہِ۔ چھِنہ صلاح، بہٕ دِمَے حِسابَس وارٕ نظر، کوٗتاہ گژھِ خرچہٕ۔ مےٚ تہِ گژھِ نا بَچُن کینٛہہ۔ ہے، روٚٹُن ہے کُس تام۔ السلام علیکم۔ ہے، بس حظ ٹھیٖک، شُکر حظ خۄدایَس کُن۔ شُکر، شُکر۔ ہے، یہِ کیٛاہ گرے اوسُس گرے؟ یہِ کیٛاہ حِساب پرچَس دِژیم نظر؟ بہٕ اوسُس وٕچھان اَسہِ کوٗتاہ خرچہٕ یی۔ ہے، کم حظ کتھ چھُکھ ژٕ کران؟ ہے، ییٖتِس کالس حظ بہٕ چھُس نہ حظ بہٕ، تیٖتِس کالس مہ ہےٚ ژٕ دۄن پونٛسن ہٕنٛز ٹینشن۔ ہے، سٲلِم کار حظ سنبھالہٕ بٕے، سٹیج تہِ سنبھالہٕ بٕے، ژےٚ کیٛاہ رووُے؟ ہے، وطن حظ لیوٚکھ مےٚ ویلکم، خوش آمدید یتھ ونان چھِ۔ ہے، سٲرسٕے حظ لیوٚکھ مےٚ۔ ہے، کلوٗمیٖٹر 2500 لیوٚکھ مےٚ، ژےٚ کیٛاہ رووُے؟ ہے، روٗد چھِنہٕ تَلہٕ یِوان اَتھے، یوٗتاہ لیوٚکھ مےٚ ویلکم۔ ہے، چوٗنہٕ حظ، میٹِنٛگ حظ، ژٕ کیٛاہ وَنان، ڈیکوریشن حظ لَگٲو مےٚ۔ کیٛازِ 15 اگست چھِ مَناوُن۔ ہے، ژٕ کیٛاہ رووُے؟ ہے، خرچٕچ مہٕ کر ژٕ کَتھٕے، خرچہِ بَلاے کۭژاہ یی۔ ہے، اَہن حظ۔ ہے، کُس ڈانس؟ ہے، کُس حظ، ہاے ہاے، نَژُن، کیٛاہ وَنَے ژےٚ بہٕ؟ ہے، دِل حظ شاد گژھان۔ ہے، راتھ حظ کورِ 100، کورِ 100 اوسُس بہٕ راتھ ہیٚچھناوان۔ یِتھ کٔنۍ چھُ ریہرسل ٲسۍ تِم کران، ڈانس کِتھ کٔنۍ چھُ کرُن۔ ہے، کیٛاہ وَنَے ژےٚ بہٕ؟ ہے، راشٹر گیٖت، ہے، راشٹر گیٖت حظ ٲسی تِم وَنان، جن گن من ادھنایک جیا ہے، جیا وِد بھارت وِدھاتا۔ ہے، کیٛاہ وَنَے، ؤرِش حظ گژھان خۄش، اِنسان گژھان دۄہ وور چھُن۔ ہے، ژٕ مہ حظ ہےٚ ٹینشن۔ ہے، بیٚیہِ کورِ 100 چھِ آز واتن وول۔ آ، تِم، ہے، اہن حظ، برابر۔ ہے، سٹیج حظ سجاوان بہٕ۔ ہے، تِمن ہٕنٛدِ سۭتۍ چھِنہ سٹیج سجاوان بہٕ، کورٮ۪ن ہٕنٛدِ سۭتۍ۔ ہے، بجہِ زنہِ حظ، لۄکچہِ کورِ، بجہِ زنہِ، رلہٕ حظ رلہٕ۔ ہے، کُس حساب؟ ہے، نژان حظ زبردست، کیٛاہ وَنَے ژےٚ بہٕ؟ ہے، تِم حظ لگاوان چار چار سٹیجس۔ تُل، تُل، مہ حظ ہےٚ ژٕ ٹینشن۔ ہے، ییٖتِس کالس ژےٚ بہٕ چھُسے نہ حظ، تیٖتِس کالس نہٕ کٕہٕنۍ ٹینشن۔ ہے، کۄکر بانگے واتہٕ بہٕ، کۄکر بانگے جنڈٕ لہراونہِ، ژےٚ کیٛاہ رووُے؟ کۄکر بانگے۔ ہے، مےٚ حظ چھُ 400 میٖٹر جنڈٕ تھوٚومُت زیوٗٹھ، ژےٚ کیٛاہ رووُے؟ 400 میٖٹر۔ آ۔ ہے، مہ حظ ہےٚ ٹینشن، ہا۔ چلو، تُل، تُل، بیٚہہ حظ رۄبَس حوالہٕ۔ اَدٕ حظ، السلام علیکم۔ ہاے میانہِ خۄدایہِ، وٕچھ کۭژاہ ذِمہٕ دٲری چھِ مےٚ، ہا؟ بہٕ چھُس دَپان، کۭژاہ چھِ ذِمہٕ دٲری تھٲومٕژ مےٚ یِمو۔ مےٚ تہِ گژھِ نا خرچہ پَکُن۔ خبر یہِ کُس گٔیے مےٚ یہِ گۄلابو؟ مےٚ چھِنا پَکان اورٕ کورِ 100 کھنٛڈ۔ یِم چھِنا ہیٚچھناوان، ریہرسل چھِنا یِمَن دِنۍ۔ اے، یورٕ آو فون کُس تام۔ ہیلو۔ اے، یہِ چھُنہٕ أتھۍ سۭتۍ، چھُ پَے لگان فون کَمہِ پٮ۪ٹھ آو۔ ہیلو۔ ہیلو۔ اے، نہ، ییٚمہِ پٮ۪ٹھ تہِ چھُنہٕ کینٛہہ۔ ہیلو۔ اے، ہے، شہمت۔ اے، یہِ چھُ سا کانٛہہ فون گۄڈٕ مےٚ تھٲومٕتۍ۔ ہیلو۔ اے، یہِ کیٛاہ درٛاوُس؟ بس، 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 10-15 مِنٹ لگن ہارڈلی۔ اے، ہیلی کاپٹر کوٗتاہ سوزُکھ ژٕ یور؟ بہٕ حظ کرٕ تکلیٖف۔ اے، بہٕ حظ دِمہٕ پایدٔلۍ اَکھتُے نیرم زنٛگن واش۔ واٹھ چھُنہٕ حظ رَٹُن، کیٛاہ رووُے ژےٚ؟ اے، سٲلِم، سٲلِم تیٲری کٔر مےٚ۔ تُل، تُل، بیٚہہ سا رۄبَس حوالہٕ۔ اَدٕ حظ، اَدٕ حظ۔ ٹھیٖک حظ چھُ۔ اوکے، اوکے سر۔ ووتُس بہٕ 15 اگست مَناونہِ۔ ہے، مہ حظ ہےٚ ٹینشن۔ مےٚ وَرٲے چلہِ حظ تَتہِ کینٛہہ؟ چلو، تُل، تُل۔ آے میانہِ خۄداے۔ اے، اے گۄلابو۔ اے گۄلابو۔ او میری جان۔ اے تَلہ یوٗرۍ، اے۔ اے جانو۔ ہاے، ییٚتہِ چھِ فایرِنٛگ گژھان۔ ٹاس تہِ گژھان، ٹاس، ٹاس۔ کیٛاہ تام دٔلیٖل چھِ۔ یہِ چھِ خانٛدر ہُمن ستارنہِ۔ اے، مسے اوکُن گژھُن کانٛہہ نہٕ دٲرِتھ۔ یِم چھِ گٔمٕتۍ دیوان۔ ؤلِو پٔکِو مےٚ سۭتۍ۔ بہٕ ہاوو کَتھ چھِ ٹاس ترٛاوٕنۍ 15 اگستَس پٮ۪ٹھ۔ ہے، وَلہٕ ہے! وۄنۍ وَنے کیٛاہ چھی ژےٚ یا؟ ژےٚ نہ ژوٚلُے نہٕ زٕہٕنۍ چَو چَو۔ مےٚ اوس گژھُن یور، 15 اگست چھُنَے صُبحَس۔ مےٚ اوس کورِ 100 کھنٛڈ اورٕ پکان، یِمن چھِم ریہرسل رٹٕنۍ۔ بہٕ وٕچھِ ہا یِم کیُتھ ڈانسا چھِ کران۔ مےٚ چھِ توٗرۍ گژھُن، شیر مےٚ بتہٕ پھوٚلہ۔ ژٕ تہِ وَن تہٕ مےٚ، یہِ ٹاس ترٛہارے کپٲرۍ گژھان؟ ژےٚ کیٛاہ وَنَے بہٕ گۄڈٕ؟ بہٕ چھَس دَپان، بہٕ کَس سۭتۍ چھَس آمٕژ باگہِ؟ مےٚ چھِ شرم یِوان، بہٕ چھَس ژےٚ خانٛدارِنۍ۔ ہاے میٛانہِ خۄداے، ہے کیٛاہ رووُے ژےٚ، کیٛاہ بَنے ژےٚ؟ خۄدا کر سا ژٕ کھۄژان؟ یہِ چھِ ییٚتہِ کارڈن گوٚمُت، یہِ چھِ اِنکاوُنٹر گوٚمُت سٹارٹ ہُتھ محلس منٛز۔ ژٕ مناوان 15 اگست۔ بہٕ چھَس دَپان، ژےٚ چھِی نہٕ احساس دوٗر۔ اِنکاوُنٹر چھِ چَلان۔ اَدٕ گٔژھِنۍ اِنکاوُنٹر، اَسہِ کیٛاہ چھُ؟ اَدٕ یہِ چھِ کاروان، یہِ پَکہِ۔ گرا گژھن شہیٖد، کۭتیٛاہ یِن، کۭتیٛاہ گژھن، کۭتیٛاہ یِن، کۭتیٛاہ گژھن، اوکُن گژھِ نہٕ سَنُن۔ یہِ روزِ چالوٗ۔ پَکھ، دِ بَتہٕ مۄٹھا، مےٚ چھُ اوٗرۍ گژھُن۔ وُچھ، فاروق احمدا کٕمہٕ کَتھٕ چھُ کران۔ بوٗزتھا، یہِ چھِ گُناہ، کٕمہٕ کَتھٕ چھُ کران، دَپان چھُکھ لٔٹِن۔ بوٗزتھا، یِم تہِ چھِ کٲنٛسہِ ہٕنٛز گوٚبَر۔ بوٗزتھا، یِم تہِ چھِ کٲنٛسہِ ہٕنٛدۍ شُرۍ۔ ژٕ وُچھ، یِم چھِ لَڑان۔ ژٕ چھُکھ وَنان، بہٕ گژھٕ 15 اگست مَناونہِ۔ أمۍ جایہِ وَنان، أسۍ چھِ پَنُن نیٚچوٗ۔ دَپان، اَسہِ زانہِ سُہ جاے، ییٚمہِ جایہِ تیٚنٛگُل پیٚیہِ۔ ژٕ کیٛاہ زانَکھ أہٕنٛز قدر؟ یا چھِ گُناہ تَلان، مہٕ گژھ، مہٕ گژھ اور۔ تَلان ٹھُکرایہِ، مہربٲنی کٔرِتھ تَلان کینٛہہ حل حلُک۔ یا چھِ گُناہ، یِم تہِ چھِ کٲنٛسہِ ہٕنٛدۍ نیٚچوٗ، یِم تہِ چھِ کٲنٛسہِ ہٕنٛدۍ اولاد۔ اگر ژےٚ پَنُن گوٚبُر ٲسی، یِتھ کٔنۍ أتی ہا تٔری فِکرِ۔ تَلان مہٕ گژھ اور 15 اگستَس پٮ۪ٹھ، بَلاے ہا لَگَے۔ مہ گژھ اور۔ وٕچھِ دَپان چھُکھ تَتہِ چھِ کورِ تہِ یِنہٕ واجٮ۪ن ڈانٕس کَرنہِ۔ وٕچھِ تِمَن کِتھ کٔنۍ چھِ مول موج ترٛاوان یَلہٕ۔ ژٕ چھُکھ خبردار، پیٖرِ مرد اِنسان، ژٕے سونٛچ، تَلان مہٕ گژھ اور، بَلاے لَگَے۔ ہتے چٲری، آز چھُم باسان دِلس پٮ۪ٹھ پیوٚوُم کیٛاہ تام۔ آز ؤنِتھ ژےٚ میانہِ گوٕ کتھ۔ بہٕ چھُس غلط کران پٔزۍ پٲٹھۍ۔ ناے بہٕ نَے گژھٕ نہٕ، بہٕ چھُسے معٲفی منٛگان۔ گۄڈٕ چھُس تس خۄدایس معٲفی منٛگان، پتہٕ چھُسے ژےٚ منٛگان معٲفی۔ بہٕ نَے گژھٕ نہٕ، بہٕ نَے گژھٕ نہٕ، بہٕ چھُس توبہٕ کران، بہٕ نَے گژھٕ نہٕ تور۔ بہٕ پھیرٕ پتھ یِمو غلط کامیو نِش۔ بہٕ نَے گژھٕ نہٕ۔ بیٚیہِ چھُس بہٕ تِمن مٲلٮ۪ن ماجٮ۪ن تہِ کران گُزٲرِش، یِم پننٮ۪ن کورٮ۪ن چھِ سوزان، پننٮ۪ن اولادن چھِ سوزان یِتھٮ۪ن جاین پٮ۪ٹھ کورٮ۪ن۔ سون مذہب نَے چھُنہٕ اجازت دِوان۔ چلو تُل نہ ہےٚ ژٕ ٹینشن۔ وۄتھ، وۄتھ، اَدٕ کیٛاہ کر مےٚ خٲطرٕ وۄنۍ چایہِ دامٕے، بہٕ کھٮ۪مہٕ نہٕ بتہٕ کینٛہہ، تیٚلہِ کھٮ۪مو یِکوَٹہٕ۔ وۄتھ نیر، کر چایہِ دامٕے۔ تُل اَدٕ کیٛاہ، وَلہٕ نَے رَتھ پَنُن میون جِگر، وَلہٕ پانَے چایہِ کپ۔ بوٗزتھا، مےٚ ٲس پوٗرٕ اُمید ژٕ سَمجھکھ میٛٲنۍ کَتھ، ژٕ مانَکھ۔ ژھٕن بَلاے یِمَن، مہٕ سونٛچ وۄنۍ زیادٕ۔ تُل پانَے چایہِ کپ۔ تُل اَدٕ کیٛاہ بیٚہہ ژٕ، بہٕ یِمَے یوٗرۍ۔